أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته آز پرو أس مثبت واولز كتھ كن استعمال پیس كرن كشرس من تو گوڈنک مثبت اس زبر یعنی ا آواز یتھ ونان اس یہ ا آواز یعنی اس یہ زبر یہ گوڈنیتھ تو منزس استعمال كران کتھ کنیتھ بہ ون سپوز بہ لیکھ رے بے وہ یتھ کٔنۍ نن یہ روب چھا رب چھا رب چھا کتھ کٔنۍ نن ییٚلہِ اتھ أسۍ رے یس پٮ۪ٹھ کنۍ ا آواز تراوو یعنی أسۍ تراوو اتھ زبر پٮ۪ٹھ کنیتھ ییٚلہِ أسۍ زبر تراوو یہِ بنہِ رب تِتھے کٔنۍ چھِ لام زبر بے لب یعنی ا آواز ترٲو اَسہِ یہِ بَنیو لب تمہِ پَتہٕ اگر أسۍ بیٛاکھ وٲڈ وٕچھو أسۍ لیکھو کھر سپوز اَسہِ آسہِ لیکھُن کھر تہٕ کھاے زبر رے کھر وۄنۍ اگر نہٕ اَتھ أسۍ زبر ترٛاوو اَسہِ کِتھ کٔنۍ ننی چھا کھر چھا کھُر چھا کھِر چھا تِتھ کٔنۍ اَن اگر نہٕ أسۍ زبر ترٛاوو یَتھ اَسہِ یہِ ہیٚکہِ کھر تہِ کھُر تہِ ٲسِتھ گوٚو اَسہِ چھا زبر ترٛاوان أتی چھِ باسان یہِ کھر وۄنۍ چھِ بیٛاکھ لفظ اگر اَسہِ لیکھُن آسہِ نَر یا دَر رَز یِتھَے کٔنٮ۪تھ وۄنۍ یُس یہِ زبر چھِ یہِ کٔنۍ چھِ منٛزَس استعمال گژھان سپوز مےٚ آسہِ لیکھُن گَرَس اگر نہٕ اَتھ زبر ترٛاوٕے منٛزَس یہِ باسہِ گَرُس ییٚلہِ بہٕ اَتھ زبر ترٛاوٕ پٮ۪ٹھٕ کَنٮ۪تھ یہِ بَنہِ گَرَس یَتَس گٔے یہِ منٛزَس ہیٚکہِ استعمال رییَس پٮ۪ٹھ کَنۍ چھِ ییٚکیٛاہ زبر گٔے استعمال یَتھ گوٚو اَتَس آو یہِ منٛزَس استعمال کَرنہٕ اَندَس چھَنہٕ یہِ استعمال یِوان کَرنہٕ کِہیٖنۍ بہٕ دِمو تۄہہِ بیٛاکھ مِثال ییٚکیٛاہ مےٚ آسہِ لیکھُن سَرَس بہٕ لیکھٕ رییَس پٮ۪ٹھ کَنۍ ترٛاو بہٕ زَبر گوٚو سَرَس مگر اَندَس چھَنہٕ یہِ استعمال گژھان کِہیٖنۍ سَپوز بہٕ لیکھٕ سَرَسا یہِ گوٚو سَرَسا سَرَسا ما چھِ کانٛہہ لفظٕے اے یہِ ما اَتھ ما چھِ کانٛہہ مطلبٕے نیران گوٚو یُس یہِ زَبر چھُ یہِ چھُ منٛزَس تہٕ گۄڈنٮ۪تھ گژھان استعمال پَتہٕ یۄس اَمے زَبرِ ہٕنٛز یا اَمے ا آوازِ ہٕنٛز زیٖٹھ آواز چھِ آ وۄنۍ پَرو أسۍ آ آواز آ آواز یُس یہِ آ آواز چھُ یہِ چھِ پٮ۪ٹھٕ کَنۍ لَگان ألفَس پٮ۪ٹھٕ کَنۍ ہمیشہِ چھُ یہِ ألفَس پٮ۪ٹھٕ کَنۍ لَگان سَپوز مےٚ آسہِ لیکھُن آب بیٚیہِ کَنۍ لیکھ ألف مَد آ بیٚیہِ آ آر آسہِ مےٚ لیکھُن بیٚیہِ کَنۍ لیکھ ألف مَد آ رے آر وۄنۍ چھِ یَتھ اَکھ خٲصیت اَتھ آ آوازِ یۄس یہِ مَدٕ چھِ اَتھ چھِ اَکھ خٲصیت یہِ چھِ منٛزَس تہِ گژھان استعمال مگر منٛزَس چھِنہٕ أسۍ مَدٕ ترٛاوان کِہیٖنۍ سَپوز مےٚ آسہِ لیکھُن کار آ آواز آیَتَس مگر اَتَس ترٛٲو نہٕ اَسہِ ألفَس پٮ۪ٹھ کَنۍ ترٛٲو نہٕ اَسہِ یہِ ألفَس پٮ۪ٹھ کَنۍ ترٛٲو نہٕ اَسہِ مَد اَتَس کِہیٖنۍ تہِ منٛزَس چھِنہٕ أسۍ مَدٕ ترٛاوان اَتھ پٮ۪ٹھ کِہیٖنۍ مگر ییٚلہِ أسۍ اَندَس لیکھو یعنی ییٚلہِ أسۍ ییٚکیٛاہ گۄڈنٮ۪تھ لیکھو أسۍ یہِ اَتھ چھِ أسۍ ترٛاوان مَدٕ پٮ۪ٹھ کَنۍ ییٚلہِ أسۍ ییٚکیٛاہ یَتَس تہِ لیوٚکھ گۄڈنٮ۪تھ اَسہِ ترٛٲو مَد پٮ۪ٹھ کَنۍ یَتَس لیوٚکھ اَسہِ گۄڈنٮ۪تھ اَسہِ ترٛٲو مَد پٮ۪ٹھ کَنۍ مگر یَتَس لیوٚکھ اَسہِ منٛزَس منٛزَس چھِنہٕ اَتھ مَد ترٛاوان پٮ۪ٹھ کَنٮ۪تھ کِہیٖنۍ منٛزَس چھِ یہِ ژھوٚرُے ألف لیکھان سَپوز بہٕ لیکھٕ آرام آ را رام را آواز آیہِ یَتَس یَتَس آیہِ نہٕ اَتھ مَد کِہیٖنۍ مگر ییٚلہِ أسۍ یَتَس لیوٚکھ اَسہِ ہَسا ترٛٲو اَتھ مَدٕ پٮ۪ٹھ کَنۍ منٛزَس چھِنہٕ اَتھ مَد ترٛاوان پٮ۪ٹھ کَنٮ۪تھ کِہیٖنۍ تہِ مگر ییٚمہِ ساتہٕ أسۍ گۄڈنٮ۪تھ لیکھو تَمہِ ساتہٕ چھِ أسۍ اَتھ مَد ترٛاوان گۄڈنٮ۪تھ چھِ اَتھ مَد پٮ۪وان ترٛاوٕنۍ مگر منٛزَس چھِنہٕ أسۍ مَد ترٛاوان اَتھ پٮ۪ٹھٕ کِہیٖنۍ یہِ آواز تہِ چھِ منٛزَس تہٕ گۄڈنٮ۪تھ گژھان استعمال وۄنۍ پَرو أسۍ بیٛاکھ آواز ا آواز یعنی ا آواز سَپوز مےٚ آسہِ لیکھٕنۍ کُنہِ ساتہٕ مٔچھ بہٕ کِتھ کٔنۍ لیکھٕ مٔچھ یہِ گوٚوا مٔچھ یہِ ہیٚکہِ مُچھ تہِ ٲسِتھ مِچھ تہِ ٲسِتھ مَچھِ تہِ ٲسِتھ وۄنۍ یِتھ کٔنۍ نَنہِ مےٚ یہِ چھا مٔچھ کِتھ کٔنۍ چھِ یہِ لیکھِتھ ییٚلہِ بہٕ میٖمَس ترٛاو پٮ۪ٹھ کَنۍ ییٚکیٛاہ یہِ آواز ییٚکیٛاہ یہِ حمزٕ ترٛاو پٮ۪ٹھ کَنٮ۪تھ ییٚکیٛاہ نیُک حمزٕ چھِ اَتھ پٮ۪ٹھ کَنٮ۪تھ ییٚکیٛاہ یہِ نیُک حمزٕ یہِ بَنہِ مٔچھ آواز یہِ بَنہِ مٔچھ یعنی یۄس یہِ ا آواز چھِ یہِ بَنایہِ اَتھ مٔچھ پَتہٕ چھِ سَپوز مےٚ آسہِ لیکھٕنۍ دٔج بہٕ ییٚلہِ دالَس پٮ۪ٹھ کَنۍ یہِ ترٛاوٕ ا آواز یہِ بَنہِ دٔج یا مےٚ آسہِ لیکھُن ژٔٹ یا مےٚ آسہِ لیکھُن لٔٹ بیٚیہِ کَنۍ لیکھٕ لٔٹ اگر بہٕ یَتھ یِتھ کٔنۍ لیکھٕ ڈایرٮ۪کٹ یہِ باسہِ لَٹ یا لوٚٹ لِٹ وۄنۍ کِتھ کٔنۍ باسہِ لٔٹ ییٚلہِ اَتھ بہٕ ا آواز ترٛاوٕ یہِ بَنہِ لٔٹ یعنی یہِ ا آواز چھِ اَتھ بَناوان لٔٹ یہِ ا آواز چھِ منٛزَس تہِ استعمال گژھان
کِتھ کٔنٮ۪تھ. سپوز مےٚ آسہِ لیکھُن ژٔٹ مٔژ, ییٚکیٛاہ چھِ ژٔٹ مٔژ, اَتَس چھِ گژھان ییٚکیٛاہ یَتَس آیہِ نا ییٚکیٛاہ منٛزَس, ییٚکیٛاہ آو نا منٛزَس ییٚکیٛاہ ہَمزٕ یَتھ پٮ۪ٹھ کَنۍ ٹیس, یہِ میٖمَس پٮ۪ٹھ کَنۍ آو ییٚکیٛاہ ہَمزٕ, چھِ میٖمَس پٮ۪ٹھ کَنۍ ہَمزٕ ترٛاوُن, یہِ گوٚو ژٔٹ مٔژ. آواز آیہِ اَتَس تہِ, یعنی یُس یہِ آواز چھِ یہِ چھِ گژھان منٛزَس اِستعمال, بیٚیہِ چھِ گژھان گۄڈٕنٮ۪تھ یہِ گۄڈٕنٮ۪تھ تہٕ منٛزَس. اَمہِ پَتہٕ پَرو أسۍ اَمچی زیٖٹھ آواز ٲ, یعنی ٲ آوازِ ہٕنٛز زیٖٹھ آواز ٲ. اگر مےٚ لیکھُن آسہِ ٲر, بہٕ اگر یِتھ کٔنۍ لیکھٕ علمہ دارے, یہِ کَتہِ گوٚو ٲر, یہِ گوٚو آر, یہِ مہ گوٚو ٲر, بہٕ کیٛاہ لیکھٕ, بہٕ لیکھٕ ٲ, ألفَس پٮ۪ٹھ ترٛاو بہٕ ٲ آواز, پَتہٕ لیکھٕ بہٕ رے, یہِ گوٚو ٲر. بہٕ لیکھٕ کیٖپ ٲ رے کٲر, یا لیکھٕ بہٕ خٲلی جولی مٲلِس. یُس یہِ ٲ آواز چھِ یہِ چھِ صرف ألفَس پٮ۪ٹھ کَنۍ لَگان, ألفہٕ وَرٲے چھَنہٕ یہِ کُنہِ تہِ جایہِ لَگان. یہِ ییٚمہِ ساتہٕ اِستعمال چھِ کَران یہِ چھِ ألفَس پٮ۪ٹھٕے اِستعمال کَران, چاہے منٛزَس کَرُن اِستعمال یا گۄڈٕنٮ۪تھ کَرُن اِستعمال, یہِ چھِ ألفَس پٮ۪ٹھ کَنٕے لَگان. اَمہِ پَتہٕ یۄس آواز پَرو أسۍ, سُہ پَرو أسۍ او آواز, یعنی یَتھ أسۍ پیش چھِ وَنان. سَپوز بہٕ لیکھٕ کھُر, یوٚتانۍ نہٕ بہٕ اَتھ پیش ترٛاو مےٚ کَنی سَمٕجھ کیٛاہ چھِ یہِ لفظ کیٛاہ چھِ. یِتھَے کٔنۍ اگر بہٕ لیکھٕ شیٖن رے, مےٚ کَپٲرۍ نَنہِ یہِ چھا شَر چھا شِر چھا شُر چھا کِتھ کٔنٮ۪تھ. ییٚلہِ بہٕ اَتھ پیش ترٛاوٕ أتی نَنہِ مےٚ یہِ ہسا چھِ شُر. یِتھَے کٔنۍ لیکھٕ بہٕ گُر, گوٚو اَمہِ وَرٲے یی نہٕ سَمجھ, یوٚتانۍ اَتھ پیش ترٛاو توٚتانۍ یی نہٕ سَمٕجھ یہِ کیٛاہ وٲڈ چھِ لیکھِتھ. یِتھَے کٔنۍ لیکھو أسۍ سُل او آواز, یہِ چھِ لَگان, یُس یہِ او آواز چھِ یہِ چھِ لَگان منٛزَس تہِ تہٕ گۄڈٕنٮ۪تھ. سَپوز مےٚ آسہِ لیکھُن آمُت آمُت, أکیٛاہ گٔے نہ یہِ منٛزَس اِستعمال, أکیٛاہ منٛزَس آیہِ اِستعمال کَرنہٕ. وۄنۍ یۄس أسۍ اَمہِ پَتہٕ آواز پَرو, سُہ پَرو أسۍ اَمچی زیٖٹھ آواز او آواز. یَتھ او آواز چھِ أسۍ اُلٹا پیش تہِ وَنان. یہِ اُلٹا پیش چھِ ہمیشہٕ واوَس پٮ۪ٹھ کَنۍ اِستعمال گژھان, یہِ تھٲیِو تُہۍ ہمیشہٕ یاد. سَپوز مےٚ آسہِ لیکھُن کوٗر, اگر بہٕ یِتھ کٔنۍ لیکھٕ یہِ گوٚو کور, یہِ مہ گوٚو کوٗر, تیٚلہِ کیٛاہ کَرٕ بہٕ, بہٕ ترٛاو یَتھ پٮ۪ٹھ کَنۍ یہِ او آواز, یہِ بَنہِ کوٗر. یِتھَے کٔنۍ اگر مےٚ بہٕ لیکھٕ یِتھ کٔنٮ۪تھ یہِ گوٚو نور, وۄنۍ اگر بہٕ اَتھ او آواز ترٛاوِ کیٛاہ گوٚو نوٗر, وۄنۍ اگر بہٕ یِتھ کٔنۍ لیکھٕ یہِ گوٚو نون, وۄنۍ اگر بہٕ اَتھ ترٛاو پٮ۪ٹھٕ او آواز یہِ بَنہِ نوٗن. یہِ او آواز یہِ چھُ ہمیشہٕ لَگان واوَس پٮ۪ٹھ کَنۍ یہِ اُلٹا پیش, بیٚیہِ چھِ یہِ ہمیشہٕ منٛزَس اِستعمال گژھان, یہِ چھِنہٕ گۄڈٕنٮ۪تھ گژھان اِستعمال, یہِ چھِنہٕ گژھان اَندَس اِستعمال, یہِ چھِ گژھان ہمیشہٕ منٛزَس اِستعمال. بیٛاکھ مِثال وٕچھو أسۍ, ژے وا او آواز پٮ۪ٹھ ترٛاوُن بیٚیہِ رے, کیٛاہ گوٚو ژوٗر, یہِ گٔے او آواز. تہٕ آز کَرو ییٚتی اِختِتام, سٮ۪ٹھاہ گوٚو بوٚڑ ویٖڈیو. تہٕ وۄنۍ چھُو تۄہہِ اَکھ ہوم ؤرٕک دِمو تۄہہِ کہِ تۄہہِ چھِ یِم تہِ آواز اَسہِ پَرِ آز, یِمَن پٮ۪ٹھ چھُو تۄہہِ اَنٕنۍ دَہ دَہ لفظ بَنٲیِتھ. یِم مےٚ لفظ لیکھ تِمو وَرٲے چھُو تۄہہِ دَہ دَہ لفظ اَنٕنۍ بَنٲیِتھ, تِم بَنٲیِو تُہۍ, پَتہٕ کٔرۍزیو مےٚ پی ڈی ایف ای میلَس پٮ۪ٹھ سٮ۪نٛڈ, ای میل آسہِ ڈِسکِرٛپشَنَس منٛز دِتھ تہٕ تَتھ پٮ۪ٹھ کٔرۍزیو تُہۍ مےٚ یِم سٮ۪نٛڈ, پَتہٕ وٕچھ بہٕ غلط وَلط ما آسہِ کُنہِ جایہِ تہٕ سُہ وَنہٕ بہٕ تۄہہِ.